كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اور اَسہِ گژھِ یاد آسُن، یُس زَن یہِ نِکاح چھُ، یہِ چھُنہٕ رسم کینٛہہ، یہِ گژھِ اَسہِ یاد آسُن۔ بلکہِ اگر اَسہِ سمجھ اللہ سبحانہ و تعالیٰ سُنٛد حُکُم اور نبی رحمت صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد سُنت، تیٚلہِ گژھو أسۍ سمجھِنۍ زِ یہِ چھُ تیٚلہِ سانہِ خٲطرٕ اکھ بٔڑ عمل۔ اور بیٚیہِ ییٚلہِ تہِ أسۍ خطبہٕ شروع چھِ کران یا ییٚلہِ تہِ زن رسول اللہ صلی اللہ علیہ وسلم خطبہٕ شروع ٲسۍ کران، تتھ منٛز اوس امے کلمُک تذکرٕ آسان۔ اتھ چھُ وجہ کیازِ اوس یہِ تذکرٕ آسان۔ مثال، اگر تِم جہادس نیرِہن، تمہِ ساتہٕ تہِ ٲسۍ خطبہٕ پران، اگرے نکاح آسہِ ہا، تمہِ ساتہٕ تہِ ٲسۍ خطبہٕ پران، اگرے تعزیتٕچ مجلس آسہِ ہا، تتھ منٛز تہِ ٲسۍ نبی رحمت صلی اللہ علیہ وسلم یِہے خطبہٕ پران۔ اور اتھ خطبس منٛز چھُ گۄڈٕنیتھٕے یِوان توحیدُک تذکرٕ، رسالتُک تذکرٕ، امے کلمُک تذکرٕ چھُ اتھ منٛز یِوان۔ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ امہِ سۭتۍ چھِ تجدیٖد گژھان سٲنِس ایٖمانس۔ اور یُس زن سون یقیٖن چھُ آسان، سُہ چھُ بیٚیہِ ہن نوٚو گژھان۔ اور تتھ منٛز چھِ تازگی یِوان، تتھ منٛز چھِ بیٚیہِ زندگی یِوان۔ وۄنۍ چھُ سوال سپدان پٲدٕ زِ ییٚمہِ کیٛازِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم پرٛٮ۪تھ ساتہٕ، ییٚمہِ ساتہٕ زن یِم اہم موقعہٕ ٲسۍ آسان، تمہِ ساتہٕ ٲسۍ خطبہٕ دِوان؟ تِکیٛازِ نہ ٲسۍ تمہِ ساتہٕ موبایل سسٹم، نہ اوس ٹی وی، نہ ٲسۍ اخبار، نہ ٲسۍ باقٕے ذرایع ابلاغ۔ تمہِ ساتہٕ اوس بس اکھ اکے ذرایع، سُہ اوس زِ اکھ انسان وۄتھِ ہا تھوٚد، سُہ وَنہِ ہا کتھ۔ اور یِہے سُنت چھِ أسۍ تہِ وٕنکیٚن برونٛٹھ کُن پکناوان۔ وٕنکیٚن چھِ واریاہ چیٖز اَسہِ اللہ تعالیٰ ہن دِتمٕتۍ، لیکن یُس زن سُنت رسول اللہ صلی اللہ علیہ وسلمو مقرر چھُ سانہِ خٲطرٕ کوٚرمُت، تہِ چھِ أسۍ وٕنکیٚن تہِ انجام دِوان اور أتھۍ منٛز چھِ سانہِ خٲطرٕ کامیٲبی تہِ۔ مختصر ترجمہٕ وَنہٕ بہٕ اَمیُک اور اَمے مُطابق وَنو بیٚیہِ کینٛہہ کَتھٕ، انشاء اللہ تعالیٰ تٔتھۍ سۭتۍ کَرو أسۍ اختتام۔ گۄڈٕنیُک چیٖز، الحمدللہ، أسۍ چھِ شُکر اللہ سبحانہ و تعالیٰ ہَس کُن کران یَتھ مُبارک دۄہَس پٮ۪ٹھ تہِ۔ اور نحمده ونستعينه، بیٚیہِ چھِ أسۍ اللہ سبحانہ و تعالیٰ سٕنٛز بڑٲیی بیان کٔرِتھ رب العالمین سٕے مدد منٛگان۔ پرٛٮ۪تھ ساتہٕ چھِ أسۍ اللہ سبحانہ و تعالیٰ ہَسٕے مدد منٛگان، نٮ۪مازِ منٛز تہِ چھِ أسۍ اللہ تعالیٰ ہَسٕے مدد منٛگان۔ وٕنکیٚن مدد اللہ تعالیٰ ہَس منٛگُن گوٚو یہِ، یُس زن رِشتہٕ گوٚو، اتھ منٛز گژھِ اللہ سبحانہ و تعالیٰ پنُن خیر تہٕ برکت نٲزِل کرُن۔ ونستغفره، بیٚیہِ چھِ أسۍ اللہ سبحانہ و تعالیٰ ہَس پرٛٮ۪تھ ساتہٕ معٲفی منٛگان، وٕنکیٚن تہِ چھِس معٲفی منٛگان، اللہ سبحانہ و تعالیٰ دِیِن اَسہِ معٲفی۔ ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا۔ بیٚیہِ چھِ أسۍ اللہ تعالیٰ ہَس وَنان یہِ زِ اَسہِ کٔرۍزِ نہٕ ژٕ پننِس نفسس حوالہٕ کینٛہہ، یۄس زن اَمِچ شرارت چھِ، تَتھ کٔرۍزِ نہٕ ژٕ اَسہِ حوالہٕ کینٛہہ، اور نہ کٔرۍزِ ژٕ اَسہِ بُرٕ اعمالن حوالہٕ۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له۔ اور ییٚمِس زن اللہ سبحانہ و تعالیٰ ہدایت کران چھُ، تٔمِس چھُنہٕ کٕہٕنۍ تہِ ہدایتہٕ نِش دوٗر نِوان۔ اور ییٚمِس نہٕ اللہ سبحانہ و تعالیٰ ہدایت چھُ کران، تٔمِس چھُنہٕ کٕہٕنۍ تہِ ہدایت دِنہٕ وول۔ تَمیُک معنی گوٚو، یُس انسان ہدایتُک متلاشی آسہِ، یُس انسان ہدایت ژھانڈن وول آسہِ، تٔمِس چھُ اللہ تعالیٰ ہدایت کران۔ اور یُس زن امہِ ہدایتٕچ وتہِ نِش دوٗر گژھِ، یقیناً چھُ سُہ دوٗرٕے روزان امہِ ہدایتہٕ نِش۔ اور امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلمس برونٛٹھ اللہ تعالیٰ سُنٛد تذکر، تمہِ پتہٕ نبی رحمتن ہُنٛد تذکر صلی اللہ علیہ وسلمن ہُنٛد، زِ رسول صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ بندٕ اور تِم چھِ تسٕنٛدۍ رسول اسہِ کُن سوزنہٕ آمٕتۍ حق سان، بشیر و نذیر بنٲیِتھ، یِمو زن اسہِ بشارت دِژ، خوشخبری دِژ جنتٕچ اور بیٚیہِ کھوژنٲیِکھ عذاب، یُس زن عذاب چھُ اللہ تعالیٰ ہن مقرر کوٚرمُت تٔمِس انسانس یُس نہٕ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز وتھ اختیار کرِ کینٛہہ۔ اور امہِ پتہٕ چھِ اہم آیت یۄس زن نکاحس منٛز پرنہٕ چھِ یِوان، سۄ چھِ یہِ، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة۔ پرٛٮ۪تھ کُنہِ خطبس منٛز چھِ أسۍ پران، لیکن سمجھان چھِ أسۍ یہِ کم۔ اگر اَسہِ یہِ سمجھمُت آسہِ ہا، یقیناً آسہِ ہن یِم زن أسۍ رشتہٕ کران آسہو، تِمن منٛز آسہِ ہا یقیناً آسان مثٲلی رشتہٕ آسہِ ہن تِم بنان۔ رۄب چھُ فرماوان، يا أيها الناس، تمام انسانیتس، اسے یوت نہٕ کینٛہہ، بلکہِ یِم زن کٲفر چھِ، تِمن تہِ چھُ یِوان وننہٕ، یِم زن یہود و نصارا چھِ، تِمن تہِ چھُ یِوان وننہٕ، اور اسہِ تہِ چھُ یِوان وننہٕ، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة۔ اللہ سبحانہ و تعالیٰ فرماوان، تقویٰ کٔرِو اختیار کٔمِس رۄب سُنٛد، ییٚمۍ تۄہہِ بنٲوٕ أکِس نفسس نِش، یعنی آدم علیہ الصلوۃ والسلامس نِش بنٲونو، اور آدم علیہ الصلوۃ والسلامس نِش چھِ بنٲوٕن تٔمۍ سٕنٛز زوجہ، اور تمہِ پتہٕ أنۍ اللہ سبحانہ و تعالیٰ ہن رجالا كثيرا ونساء، واریاہ انسان أنِن۔ وٕنکیٚن چھِ مور دین 6 بلین پیپل چھِ وٕنکیٚن دُنیاہس منٛز، لیکن کتھن آے آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ اور تٔتھی بنوو آدم علیہ الصلوۃ والسلامس، آیہِ تٔتھی عطا کرنہٕ خاندارِنۍ تہِ، اور تمہِ پتہٕ آو یہِ سلسلہٕ جٲری تھاونہٕ، یُس زن سلسلہٕ جٲری روزِ قیامتس تام۔ اچھا، امہِ پتہٕ چھُ اللہ تعالیٰ ونان، تقویٰ کٔرِو اختیار۔ أسۍ چھِ بار بار یہِ تقویٰ بوزان۔ مثال، ماہِ رمضان آسہِ، تتھ منٛز تہِ تقویٰ بوزان۔ مثال، حج آسہِ کرُن، تتھ منٛز تہِ تقویٰ بوزان۔ یا باقٕے رٕتۍ چیٖز آسن، یا نمازن منٛز تلاوت کران، تمہِ ساتہٕ تہِ تقویٰ، یِم آیات پران تمہِ ساتہٕ تہِ۔ اور وٕنکٮ۪ن تہِ اللہ سبحانہ و تعالیٰ اسہِ امہِ تقویٰ ہُک اشارٕ دِوان۔ یہِ تقویٰ کیٛاہ گوٚو؟ ییٚتھٮ۪ن چھُ اتھ اکھ خاص اکھ معنی۔ ییٚتھٮ۪ن چھُ اتھ اکھ خاص اکھ معنی یہِ زِ اللہ تعالیٰ ہن ہسا کٔرِو تُہۍ تخلیٖق، اور بیٚیہِ ییٚلہِ اللہ تعالیٰ ہن تُہۍ تخلیٖق کٔرِو، تیٚلہِ چھُو تۄہہِ یقیٖناً لٲزِم یہِ چیٖز بنُن زِ تُہۍ تہِ گٔژھِو وۄنۍ تٔمۍ سٕنٛزٕے بندگی کرٕنۍ۔ بیٚیہِ اہم چیٖز اتھ منٛز یہِ، بیٚیہِ چھُ اتھ منٛز رِشتُک تذکرٕ یِوان۔ اللہ تعالیٰ چھُ دپان بیٚیہِ یہِ، بیٚیہِ کھوٗژِو تُہۍ مےٚ، بیٚیہِ تھٲیِو خیال رِشتُک۔ اکھ کھوٗژِو تُہۍ مےٚ، بیٚیہِ تھٲیِو خیال رِشتُک، ارحام، یعنی یہِ چھُ رحم منٛز درٛامُت۔ اکھ تھٲیِو تُہۍ میون خیال، بیٚیہِ تھٲیِو رِشتُک خیال۔ ییٚلہِ أسۍ لفظ رِشتہٕ چھِ ونان، اتھٮ۪ن گوٚو یُس قریٖبی رِشتہٕ آسہِ، لیکن اتھ رِشتس چھُ اتھٮ۪ن مُراد یِہوٚے نکاح۔ کیازِ؟ ییٚلہِ انسٲنیتُک کٕن لوٚگ، سُہ کمہِ سۭتۍ لوٚگ؟ نکاح سۭتۍ۔ گۄڈٕنیُک رِشتہٕ یُس زن انسٲنیتس منٛز اوس، سُہ کیٛاہ اوس؟ سُہ اوس نکاحُکُے رِشتہٕ۔ مٲلۍ سُنٛد رِشتہٕ تہِ اوسُے نہٕ، ماجہِ ہُنٛد رِشتہٕ تہِ اوسُے نہٕ، بیٚنہِ، بوے، یِہُنٛد رِشتہٕ اوس نہٕ کینٛہہ، بلکہِ کمیُک رِشتہٕ اوس؟ اکھ مرد اوس، اکھ خاتوٗن ٲس، اکھ، کٲشِر پٲٹھۍ وَنو أسۍ، مہراز اوس، بیٛاکھ مہرِنۍ ٲس، اکھ اوس دُلہا، بیٛاکھ ٲس دُلہن۔ تِکیٛازِ ییٚلہِ زن آدم علیہ الصلوۃ والسلامس تہِ آو وننہٕ، جنتس گٔژھِو تُہۍ دٲخِل۔ اکھ سوال کرٕ بہٕ تۄہہِ، دُنیاہس تہٕ جنتس ہٮ۪کوا أسۍ موازنہٕ کٔرِتھ؟ دُنیا تہٕ جنت ہٮ۪کوا أسۍ أکسٕے ترٛکڑِ منٛز تُلِتھ؟ سوالٕے چھُنہٕ سپدان۔ اگر أسۍ غٲر مُسلِمس تہِ یہِ پرٛژھو، سُہ تہِ دَپہِ، جنت چھُ اکھ الگ چیٖز، دُنیا چھُ اکھ الگ چیٖز۔ تِکیٛازِ دُنیاہَس منٛز چھِ تکالیٖف، جنتَس منٛز چھِنہٕ تکالیٖف کینٛہہ۔ دُنیاہَس منٛز چھِ اَسہِ عزیٖز مران، لیکن جنتَس منٛز مَرِ نہٕ کٕہٕنۍ۔ دُنیاہَس منٛز چھِ اَسہِ بٮ۪مٲرۍ تہِ، لیکن جنتَس منٛز آسہِ نہٕ بٮ۪مٲرۍ کینٛہہ۔ گوٚو، پرٛٮ۪تھ کانٛہہ آسٲیِش چھِ جنتَس منٛز، لیکن اللہ تعالیٰ ہَن سوٗز سۭتۍ آدم علیہ الصلوۃ والسلامس حوا علیہ السلام۔ گوٚو، تَتہِ تہِ چھِ اَمہِ رِشتٕچ ضروٗرت۔ اللہ اکبر۔ کوٗتاہ عظمت وول رِشتہٕ چھُ یہِ، ییٚمہِ رِشتٕچ ضروٗرت پیٚیہِ أکِس اِنسانَس جنتَس منٛز تہِ۔ کیٛازِ؟ یِہوٚے چھُ أکِس اِنسان سٕنٛدِ خٲطرٕ باعث، یَتھ أسۍ وَنو نا اَمُن، چھُ أکِس اِنسان سٕنٛدِ خٲطرٕ یِہوٚے رِشتہٕ۔ لیکن أتھۍ رِشتَس چھُ جوڑان اللہ تعالیٰ پانَس سۭتۍ، اَتھ چھِ وَنان عطف بیان۔ عربیَس منٛز چھِ أسۍ وَنان عطف بیان۔ اللہ تعالیٰ ہَن کوٚر پانَس سۭتی اَمہِ رِشتُک تذکرٕ۔ اَتھٮ۪ن توٚر اَسہِ فِکرِ زِ اَمہِ رِشتٕچ اہمیت کیٛاہ چھِ۔ اَمہِ سۭتۍ گوٚو ثٲبت یہِ زِ اللہ تعالیٰ ہَس ییٚلہِ أسۍ کھوژو، تَمہِ پَتہٕ چھُ یقیٖناً اَسہِ اَمہِ رِشتُک خیال تھاوُن۔ اور ییٚلہِ زَن اللہ تعالیٰ سون خالق چھُ، اکھ چھُ اللہ تعالیٰ سون خالق، بیٚیہِ چھُ یِہوٚے رحم سُہ چیٖز، ییٚمہِ ذٔریعہٕ زَن اِنسٲنیت برونٛٹھ کُن چھِ پَکان۔ یِہوٚے چھُ سُہ رِشتہٕ، ییٚمہِ ذٔریعہٕ زَن اِنسٲنی یہِ بقا چھُ وٕنکٮ۪ن تہِ موٗجوٗد۔ گوٚو، تیٚلہِ پَزِ اَسہِ دۄن چیٖزَن ہُنٛد خیال تھاوُن۔ اَکھ پَزِ اَسہِ اللہ تعالیٰ سٕنٛدۍ حقوٗق نَکھٕ والٕنۍ، بیٚیہِ پَزِ اَسہِ اَمہِ رِشتٕکۍ حقوٗق نَکھٕ والٕنۍ۔ یہِ آیت تھوڑا سا کَرہون أسۍ اِلابریٹ، پَتہٕ یی اَسہِ بیٚیہِ ہَن تہِ سَمٕجھ۔ یۄس زن یہِ آیت چھِ، مےٚ ووٚن گۄڈٕنیتھٕے، یہِ تقویٰ یُس زن ییٚتھٮ۪ن مُراد چھُ، اتھ چھُ اکھ خاص موقعہٕ تہٕ محل۔ یعنی اتھ تقواہس چھُ، بالکل چھُ اتھ معنی سُے، لیکن ییٚتھٮ۪ن چھُ اتھ ہٹکے معنی۔ تہِ کیٛاہ چھُ؟ امہِ تقویٰ نِش چھُ مُراد یہِ، أسۍ گژھو سمجھِنۍ، یۄس یہِ انسٲنیت چھِ، یِم انسان چھِ، یِم چھِنہٕ پانے بنیمٕتۍ کینٛہہ، بلکہِ اللہ تعالیٰ ہن ہسا چھِ أسۍ تخلیٖق کٔرمٕتۍ۔ اور تیٚلہِ ییٚلہِ زن اَسہِ یہِ مون زِ اللہ تعالیٰ ہن چھِ أسۍ تخلیٖق کٔرمٕتۍ، تیٚلہِ گژھِ نہٕ اکھ انسان من چاہی زندگی بسر کرُن کینٛہہ، تیٚلہِ چھُ أکِس انسانس رۄب چاہی زندگی بسر کرٕنۍ۔ یِتھ پٲٹھۍ وۄنۍ اللہ تعالیٰ وَنہِ، تِتھے پٲٹھۍ چھُ اَسہِ زندگی بسر کرٕنۍ۔ بیٛاکھ اہم کتھ، دوٚیِم کتھ امہِ آیتٕکۍ حوالہٕ، یُس یہِ تمام نسلِ انسٲنی چھُ، اکے گرٕ پٮ۪ٹھ چھُ یہِ آمُت۔ آدم علیہ الصلوۃ والسلام سُنٛدُے گرٕ اوس، اکے گرٕ اوس۔ تتے پٮ۪ٹھ أنۍ اللہ سبحانہ و تعالیٰ ہن آدم تہٕ حوا علیہ السلام یِم زن ٲسۍ، اتے پٮ۪ٹھ أنۍ اللہ تعالیٰ ہن یہِ تمام نسلِ آدم۔ یۄس یہِ نسلِ آدم ٲس، تیٚلہِ پزِ اَسہِ سمجھُن زِ تمام انسان چھِ ہی۔ یِم زن یہِ مخلوق چھِ اللہ تعالیٰ سٕنٛدۍ، انسٲنی مخلوق یُس زن چھُ، یہِ چھُ تمام چھِ یِم ہی۔ کیٛازِ؟ اللہ سبحانہ و تعالیٰ ہن یُس زن مول تھوٚو اَسہِ، سُہ اوس کُنُے، سُہ اوس آدم علیہ الصلوۃ والسلام۔ تیٚلہِ پزِ اَسہِ أمۍ سٕے رۄب، ییٚلہِ أسۍ سٲری چھِ اللہ تعالیٰ ہن یہِ تخلیٖق کٔرمٕتۍ، مےٚ ووٚن یہِ اَمہِ برونٛٹھ تہِ، تیٚلہِ پزِ اَسہِ أمۍ سٕنٛزٕے عبادت کرٕنۍ۔ اور ییٚلہِ زن آدم علیہ الصلوۃ والسلام تمام انسٲنیتُک بب چھُ، تیٚلہِ پزِ اَسہِ سمجھُن یہِ زِ یہِ اوس اکے گرٕ۔ اور ییٚلہِ أسۍ سمجھو یہِ انسٲنیت چھُ اکے گرٕ، وٕچھِو درس کیٛاہ چھُ اسلامُک تہٕ دیٖنُک۔ یہِ چھُ اَسہِ ہیٚچھناوان تمام انسٲنیتُک خیال تھٲیِو تُہۍ۔ یُس انسٲنیتُک خیال تھایہِ، سُہ کوٗتاہ آسہِ سَنان پننِس رِشتس؟ یُس زن انسانیتُک خیال تھاوِ، سُہ کوٗتاہ سنہِ اتھ پننِس رشتس، چاہے یہِ دُلہن چھا یا دُلہا چھا، یِم کوٗتاہ سنن أکِس اکھ۔ یُس زن اگر یِمن انسانیتُک خیال اوس، گوٚو قرآن حکیم چھُ اسہِ ہیٚچھناوان زِ انسانیتُک تھٲیِو تُہۍ خیال۔ ییٚمِس انسانس انسانیتُک خیال آسہِ، تٔمِس کوٗتاہ خیال آسہِ امہِ رشتُک۔ ترٛیٚیِم اہم چیٖز، یِتھ پٲٹھۍ زن آدم علیہ الصلوۃ والسلام بب بنٲے أسۍ اللہ تعالیٰ ہن، یِتھے پٲٹھۍ ٲس حوا علیہ السلام تمام انسانن موج، یا اسہِ چھِ سۄ موج حوا علیہ السلام۔ گوٚو تیٚلہِ گژھو أسۍ سمجھِنۍ، انسانیتس ییٚلہِ أسۍ عزت چھِ کران، امہِ عزتُک حقدار چھِ برابر اکھ خاتوٗن تہِ، تِکیازِ أمۍ سٕنٛدے سۭتۍ آیہِ أسۍ تہِ۔ اگر نَے حوا علیہ السلام آسہِ ہا، کِتھ پٲٹھۍ یِمہاو أسۍ؟ حوا علیہ السلام ییٚلہِ زن دِژ آدم علیہ الصلوۃ والسلامس میلے یہِ رۄبہٕ سٕنٛدِ حُکمہٕ، اور تیٚلہِ میلیو أکِس خاتوٗنہِ عزت تہِ برابر تیوٗتاہ، یوٗتاہ أکِس مردس عزت چھُ۔ اور بیٚیہِ چھُ رۄبہٕ سٕنٛز مہربٲنی، وٕچھِو أمِس خاتوٗنہِ کیٛاہ چھِ، أمۍ سُنٛد یہِ عزت، أمِس احترام کرُن چھُ مٲلۍ سٕنٛدِ کھۄتہٕ تہِ ہیوٚر پتہٕ گژھان۔ چھا گژھان کِنہٕ نہٕ؟ یہِ آسہِ تۄہہِ بار بار بوٗزمُت۔ تِکیٛازِ مٲلۍ سٕنٛدِ کھۄتہٕ چھُ پتہٕ أمۍ سٕنٛدۍ حقوٗق آسان أمِس ماجہِ ہٕنٛدۍ۔ یہِ چھُ اللہ سبحانہ و تعالیٰ سٕنٛدِ طرفہٕ أمِس پٮ۪ٹھ رحمت۔ بیٚیہِ بیٛاکھ اہم چیٖز، ییٚلہِ زن یِمن خیال آسہِ، بیٚیہِ حقیٖقتس منٛز چھُ، ییٚلہِ زن یہِ خطبہٕ آسہِ، اتھٮ۪ن گژھِ آسُن، یقیٖناً گژھِ دُلہا تہِ آسُن۔ اگر نَے وۄنۍ آسہِ، تٔمِس چھِ پتہٕ نصیحت کرٕنۍ رٕتۍ پٲٹھۍ۔ تِکیٛازِ حقیٖقتس منٛز چھُ یہِ تٔمسٕے آسان بوزُن اصل منٛز۔ أسۍ گژھو رٕتۍ پٲٹھۍ پننِس اولادس، یِم کرن پننہِ کورِ، تُہۍ کٔرِو پننِس لڑکس رٕتۍ پٲٹھۍ نصیحت، اور اللہ سبحانہ و تعالیٰ ہس تہِ کرو زارٕ پار، یُس زن اتھ رشتس منٛز خیر و برکت دِیہِ، ہاں، انشاء اللہ تعالیٰ۔ یتھ گرس منٛز یِم زٕ انسان، یعنی اکھ خاتوٗن تہٕ اکھ مرد، ییٚلہِ زن یِم روزن رٕتۍ، ییٚلہِ زن یِم آسن صحیح سالم، یِہے گرٕ چھُ مثٲلی گرٕ بنان۔ اَمے گرٕکۍ اولاد چھِ تِتھۍ آسان، یِم زن روشنی چھِ باقین ہٕنٛدِ خٲطرٕ بنان، یِم زن شایننگ سٹارز چھِ باقین ہٕنٛدِ خٲطرٕ بنان۔ لیکن کر؟ ییٚلہِ زن یِمن دۄن سیٚزر آسہِ، ییٚلہِ زن اتھ گرس سیٚزر آسہِ، تیٚلہِ ہسا چھُ خیر و برکت برونٛٹھ کُن یِمن اولادن منٛز تہِ یِوان۔ اللہ سبحانہ و تعالیٰ کٔرِن یِمن تہِ رٕتۍ اولاد عطا۔ آمین یا رب العالمین۔ ژوٗرِم کتھ امہِ آیتٕچ حوالہٕ۔ مےٚ دوٚپ گۄڈٕنیتھٕے، رب العالمینن جوٗڑ پنُن تقویٰ تہِ أتھۍ سۭتۍ، أتھۍ آیت سۭتۍ، اور بیٚیہِ جوٗڑُن رحم تہِ أتھۍ سۭتۍ، یعنی رشتہٕ تہِ جوٗڑُن أتھۍ سۭتۍ۔ گوٚو، یِمن دۄن چیٖزن تہِ چھُ واٹھ۔ بیٚیہِ چھُ اتھ آیس منٛز یِوان زِ امے سۭتۍ چھُو تۄہہِ باقین چھُو تُہۍ سوال کران رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ۔ یعنی اگر فقیٖرس تہِ منٛگُن آسہِ، سُہ کیٛاہ ونان؟ ہے، رۄبہٕ سٕنٛدِ خٲطرٕ دِ سا۔ سُہ کیٛازِ ونان رۄبہٕ سٕنٛدِ خٲطرٕ دِ سا؟ تِکیٛازِ أمِس چھُ ایٖمان اللہ تعالیٰ ہَس پٮ۪ٹھ۔ ییٚلہِ بہٕ وَنَس رۄبہٕ سٕنٛدِ خٲطرٕ دِ، یہِ دِیہِ یقیٖناً۔ یا اگر کُنہِ مُلکَس چھُ کانٛہہ طوٗفان یِوان، اللہ بچٲیِن، اگر کُنہِ مُلکَس چھُ بیٛاکھ مُلک حملہٕ کران، یِم کیٛاہ وَنان؟ بیٚیِس باقیَن مُلکَن وَنان یِم، ہے، اللہ تعالیٰ سُنٛد چھُ واسطہٕ، اَسہِ سۭتۍ دِیِو سا۔ گوٚو، یِم کٔمۍ سُنٛد واسطہٕ چھِ دِوان؟ اللہ سبحانہ و تعالیٰ سُنٛد۔ نَتہٕ چھِ دِوان بیٛاکھ واسطہٕ یِم۔ کَمیُک؟ اِنسٲنیتُک واسطہٕ۔ اگر یِم کُفار تہِ آسن، تیٚلہِ کیٛاہ وَنن؟ ہے، أسۍ تہِ ہسا چھِ اِنسان، تُہۍ سۭتۍ دِیِو اَسہِ اِنسان، أسۍ چھِ وٕنکٮ۪ن اِنسان قتل یِوان کرنہٕ، اَسہِ سۭتۍ دِیِو سا۔ گوٚو، یِم کَمیُک حوالہٕ چھِ اَمہِ ساتہٕ دِوان؟ اِنسٲنیتُک۔ بیٚیہِ چھِ یِم زٕ تِم چیٖز، یِم چھِ بُنیٲدی چیٖز، اَمہِ سۭتۍ چھُ اثر تہِ اِنسانَس گژھان۔ ییٚلہِ أسۍ کانٛہہ چھُنہ وَنان رۄبہٕ سٕنٛدِ خٲطرٕ یا انسانیت کے ناطے ہمیں کچھ دیجیے، یقیناً چھِ أسۍ تٔمِس کانٛہہ نتہٕ کانٛہہ چیٖز دِوان، تِکیٛازِ یِم زٕ چیٖز چھِ بُنیٲدی چیٖز، اَمہِ سۭتۍ چھُ أکِس اِنسانَس اثر تہِ گژھان۔ لیکن بیٛاکھ اہم خیال، ییٚلہِ أسۍ سوال چھِ کران، ییٚلہِ أسۍ پنٕنۍ حقوٗق چھِ ژھانڈان، تیٚلہِ گژھو أسۍ پتہٕ پنٕنۍ حق تہِ ادا کرٕنۍ۔ انسانس چھُ یہِ چیٖز مٔشِتھ گژھان، یہِ چھُ پنٕنۍ حق ژھانڈان، لیکن حق چھُنہٕ یہِ نکھٕ والان کینٛہہ۔ اکثر انسان ییٚلہِ أسۍ ژھانڈو حق، تیٚلہِ گژھو أسۍ حق نکھٕ تہِ والٕنۍ۔ سٲرٕے اسلامٕچ تہٕ دیٖنٕچ سٲرٕے خوٗبصوٗرتی چھِ یِمنٕے دۄن چیٖزن منٛز، حق ژھانڈُن تہٕ حق نکھٕ والُن۔ اور امے حوالہٕ کرو أسۍ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد اکھ حدیث مبارک بیان۔ وقال رسول الله صلى الله عليه وسلم: إني لأخشاكم لله۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، دپان، بہٕ ہسا چھُس تۄہہِ منٛز اللہ تعالیٰ ہس زیادٕ کھوژان۔ امہِ یُس زن تقویٰ لفظ آو نا، تتھ تہِ چھِ أسۍ کھوژُن ونان، لیکن تتھ چھُ معنی خیال تھاوُن، سامان تھاوُن مہیا نجات خٲطرٕ۔ تقویٰ حظ چھُ یہِ معنی۔ رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ کوٚر ییٚتھٮ۪ن استعمال؟ إني لأخشاكم لله، بہٕ ہسا چھُس تۄہہِ منٛز زیادٕ اللہ تعالیٰ ہس کھوژان۔ وأتقاكم له، بیٚیہِ ہسا چھُ مےٚ رۄبہٕ سُنٛد تقویٰ تہِ، خیالِ رۄب تہِ چھُ نبی رحمتن صلی اللہ علیہ وسلم۔ ولكني أصوم وأفطر، بہٕ ہسا چھُس روزٕ تہِ تھاوان، یعنی نفلی روزٕ تہِ چھُس تھاوان، اور نفلی روزٕ تہِ چھِنہٕ أسۍ تھاوان کُنہِ ساتہٕ کینٛہہ۔ اچھا، امہِ پتہٕ وأصلي وأرقد، بیٚیہِ ہسا چھِ أسۍ نماز تہِ رٲژ ہٕنٛز پران، یعنی نفل نماز، اور بیٚیہِ ہسا چھِ أسۍ امہِ مزید آرام تہِ کران۔ وأتزوج النساء، بیٚیہِ چھِ أسۍ نکاح تہِ خاتوٗنن سۭتۍ کران۔ فمن رغب عن سنتي فليس مني، اور ییٚمۍ زن سٲنِس سُنتس، ییٚمۍ زن سون سُنت ترٛوو، سُہ چھُنہٕ اَسہِ منٛز کینٛہہ۔ اللہ بچٲیِن۔ یعنی ییٚمۍ زن نکاح ترٛوو، ییٚمۍ زن یِم سُنت ترٛٲے، تٔمِس چھُنہٕ کٕہٕنۍ تہِ واسطہٕ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ اتٮ۪ن کیٛاہ چھُ ہیٚچھناوان رسول اللہ صلی اللہ علیہ وسلم؟ اتٮ۪ن چھُ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھناوان یہِ زِ یہِ دیٖن چھُنہٕ رہبانیت ہیٚچھناوان کینٛہہ۔ یتھ منٛز چھُنہٕ یہِ زِ گۄپھِ منٛز بیٚہمو، نہ، بلکہِ چھُ معاشرس منٛز نیرُن أکِس انسانس، أمِس چھُ نکاح تہِ کرُن، أمِس چھُ زینُن تہِ مینُن تہِ، لیکن تِتھے پٲٹھۍ یِتھ پٲٹھۍ زن رسول اللہ صلی اللہ علیہ وسلمو ہیٚچھنٲے۔ بیٛاکھ اہم آیت یۄس زن نکاح کِس خطبس منٛز یِوان چھِ، اتھ تہِ کرو أسۍ تھوڑا بہت تشریح۔ سۄ کیٛاہ چھِ؟ اللہ تعالیٰ چھُ فرماوان، یا ایھا الذین آمنوا، وۄنۍ چھُ ایمان والٮ۪ن خطاب کران رب العالمین، یا ایھا الذین آمنوا اتقوا اللہ، بیٚیہِ تقوہُک خیال۔ کمہِ ساتہٕ؟ وقولوا قولا سدیدا، ییٚلہِ تُہۍ کتھ ٲسِو کران، سۄ ٲسۍزیو رٕژ کتھ کران، پوٚز کتھ کران، سیوٚد کتھ کران۔ یہِ کیٛاہ گوٚو؟ نکاح کِس خطبس منٛز آیہِ نا یہِ آیت، یہِ چھِ جمع کٔرمٕژ نبی رحمت صلی اللہ علیہ وسلمو یتھ خطبس منٛز۔ کیٛازِ؟ اتھ کیٛاہ حکمت چھِ؟ تمام فساد یِم وۄتھان چھِ، اللہ بچٲیِن، تِم چھِ زیٚوِ ہٕنٛدے وجہ وۄتھان۔ یوٚتام نہٕ زیٚوِ آسہِ أکِس اِنسانَس سیٚزر، یوٚتام نہٕ أکِس اِنسانَس کلامَس منٛز آسہِ رٕژر، توٚتام چھُنہٕ رِشتَس منٛز رٕژر روزان کینٛہہ۔ ییٚلہِ زَن کلامَس منٛز رٕژر آسہِ، زیٚوِ منٛز نرمی آسہِ، زیٚوِ منٛز دُعا آسہِ بار بار نیران، یقیناً چھُ اَتھ گَرَس منٛز خوشی تہِ آسان۔ وقولوا قولا سدیدا، اَمہِ سۭتۍ کیٛاہ گژھِ؟ یصلح لکم اعمالکم، تُہٕنٛدۍ یِم زَن اعمال چھِ، یِم گژھن رٕتۍ۔ لیکن کر؟ گۄڈٕنٮ۪تھ اَکھ تقویٰ، دِلُک تقویٰ، بیٚیہِ کَمیُک تقویٰ؟ زیٚوِ ہُنٛد تقویٰ۔ اچھا، امہِ پتہٕ کیٛاہ؟ تیٚلہِ گژھن تُہنٛدۍ اعمال یِم زن چھِ، یِم گژھن درست۔ ویغفر لکم ذنوبکم، پتہٕ اگر کانٛہہ خٲمی روزِ، اللہ سبحانہ و تعالیٰ چھُ تتھ معاف کرن وول۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یِم زن یِمن کتھن ہُنٛد خیال تھوو، یقیناً دی اللہ تعالیٰ کامیٲبی تٔمۍ سٕے انسان۔ اللہ سبحانہ و تعالیٰ کٔرِن اسہِ تہِ کامیاب۔ اللہ سبحانہ و تعالیٰ کٔرِن سٲنۍ خطا معاف۔ رحمان رب کٔرِن سانٮ۪ن امواتن مغفرت۔ رحمان رب کٔرِن سانٮ۪ن امواتن مغفرت۔ اور أسۍ گٔے ییٚتھٮ۪ن جمع، نکاحٕچ مجلس ٲس، اللہ سبحانہ و تعالیٰ گٔژھِن اَسہِ رٲضۍ۔ اور یہِ نکاح بٔنِن سانہِ خٲطرٕ باعث مغفرت، باعث رحمت، باعث عزت۔ اللہ سبحانہ و تعالیٰ بڑٲیِن یِہُنٛد محبت، امہِ جوڑُک محبت بڑٲیِن اللہ سبحانہ و تعالیٰ، اور یِم بٔنِن سانہِ خٲطرٕ باعث عزت، اور یِہُنٛد یہِ رشتہٕ تہِ بٔنِن یِہنٛدِ خٲطرٕ باعث عزت۔ اللہ سبحانہ و تعالیٰ کٔرِنکھ نیک اولاد عطا، یِم زن معاشرٕ خٲطرٕ بنن فٲیدٕ مند انسان، یِم زن معاشرٕ خٲطرٕ بنن فٲیدٕ مند انسان۔ اور بیٛاکھ اکھ گُزٲرِش زِ تُہۍ تہِ پننِس لڑکس گژھِ نصیحت کرٕنۍ ییٚمہِ حوالہٕ یہِ زن بوٗز آسہِ، یا یُس زن تۄہہِ پانہٕ تہِ آسِوٕ بوٗزمُت یا پانہٕ تہِ ٲسِوٕ زانان، اور یِم تہِ پننہِ کورِ کرن، یِم تہِ پننہِ آیہِ نصیحت، یِم تہِ ونن تٔمِس کیٛاہ چھُ اللہ تعالیٰ ہیٚچھناوان، کیٛاہ چھُ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھناوان، اور کِتھ پٲٹھۍ چھُ یہِ رشتہٕ مضبوٗط بنان، کِتھ پٲٹھۍ چھُ اتھ رشتس منٛز رٕژر یِوان۔ آمین یا رب العالمین۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله.